यमन कोड़न प्रिस्तो हया कोत गो यमा वुरने नहीं चिनेरान यमा त्यूता टाइट लिबास लगित छु पकान नाउज बिल्लाह मिन गदबिल्लाह शैतान तुझ मंचान तला तिमन जवानन प्रिस्तो यमो गुमत चाच तला तिमन जवानन प्रिस्तो यमो अशरवाल पलन तिसिन गसित तला तिमन जवानन प्रिस्तो यम जन फैशन किस नावस पे पन पान तबाह करान छ तला तिमन जवानन प्रिस्तो यमा सिगरेट जवान शीतूरिस बुजुर्ग सा छ वनिश दजान यलि दुचस बुचस त्रावन मोल मोजा जो परेशान कल्चर मॉडर्न गसा गई यीत्या तबा नौज बिल्लाह मिन जालिका। अब इंसान में फर्क जानवर और इंसान में फर्क नजर नहीं आती। हम ऐसे दरिंदे बन गए किस इज्जत खराब करनस मन लगमित किस नालस थप त्रावनस मन लगमित अचुन हाई हुई रूद वो नौजवान नगनाज वुचन नगनाज नौज बिल्लाह गलत काम वुचन यह गोना मगर वह मोबाइल मोल सी यल त्रावन मोल तुचन यह गलत कम तो नचू तुचान वह गलन गरन उन माहौल अमी आई बनोमुत व्हाट टाइप ऑफ दिस मॉडर्न सोसाइटी यह कस मॉडर्न सोसाइटी गई यह कस कल्चर गो यह कस हिसाब गो लोग दरिंदे बनते जा रहे इस्लाम की तालीमात खराब हो रही है इस्लाम के मामलात खराब हो रहे हैं इस्लाम दीन का पैगाम खराब हो रहा है हम ही लोग खराब कर रहे हैं हम ही लोग दिन ब दिन बद से बदतर हो रहे हैं हमें नसीहत कबूल नहीं है वन नेरजा मौलवी सब कर पानी कब्र हज बिकर बकर पानी कब्र हज बिकर मगर यह जुमल यह मौलवी साहब वन के मौलवी साहब नुमाइंदा मोहम्मद रसूलुल्लाह यह इनडायरेक्ट रसूल खुदायस वन दपन जोस नबी चोन दीन चुन में तस्लीम के नबी चोन हया चुन में तस्लीम के नबी चोन कुरान चुन में तस्लीम के पजुक पन्निस बानस मोमिन वनन पजुक पन्निस बानस मुसलमान वनन पजुक पन्निस बानस तकवा गुजार वनन तलाम्यानी जवान गसकना बेदार तलाम्यानी जवान गसकना बेदार यकीनन चाहिए जिंदगी मुख्तसर यकीनन चाहिए जिंदगी मुख्तसर अन करीब वसवस्त कब्र मस तवया वया कमता दुबन विज विजे वदनो कुरान सीवंत असिचा मुसल विज विजे वदनो कुरान सीवंत असिचा मुसल असिनिश जो इस्लाम मंद श्रीवंत असिचा बड़ श्रीवंत असिचा मुसलमान श्रीवंत असिचा मुसलमान उड़ननि यम कोर साने फेरन च जन काफिराने उड़ननि यम कोर साने हेरन जन काफिराने असे निश इस्लाम वदान श्रीवंत असिचा मुसल विज विज वदनो कुरान श्रीवंत मस्जिद चुवरान मस्जिद चुवदान अल्लाह अल्लाह होटल चाबाद अल्लाह अल्लाह बागात चाबाद अल्लाह अल्लाह बाजार चाबाद नौजुबिल्लाह मिन गज़बिल्लाह म्यानो दीदो म्यानो बुजुर्गो हर का इस्लामी कौम त्रो मगर बोड़ कौम त्रो ऐस मकलो हया मोलिस माजूद हया मकलो जिटन हुद हया मकलो आखिर सुन हया मकलो आखिर इस बने बदतमीज सन कलाम च बदतमीज सोन गुफ्तार च बदतमीज बल्कि अलमिया ये है पंडित को जो गैर मुस्लिम है उसको अपने पंडित का एहतराम है, जो सिख है उसको अपने गुरु का एहतराम है, आज जो ब्राह्मण है उसको अपने गुरु का एहतराम है। लेकिन आज का मुसलमान अपनी मस्जिद के मौलवी को उतनी हकारत से देखता है जितनी हकारत से किसी चीज को नहीं देखता। नमाज पढ़ाने वाले को हकारत से देखता है, कुरान पढ़ने वाले को हकारत
سے دیکھتا ہے. ارے عزیز میرے بزرگ میرے جوان, یہ تیرا حقارت سے دیکھنا یہ کوئی تیری شان نہیں ہے, بلکہ اس کو اللہ نے بلند کیا ہے, لیکن تیرا ایمان کمزور ہے, تیرا دین کمزور ہے, تیرے ایمان میں طاقت نہیں ہے, تو نے اپنا اسلام سمجھا نہیں ہے, تو نے دین سمجھا نہیں ہے, تو دن بدن دین سے دور ہو رہا ہے. چرس کوتا چاو, شراب کوتا چاو, ونکن تہ ہوٹلن مسلمان ہوٹلن پردہ لگت. ہائے ہائے نبی صوبہ ودنو جوانو عزیزہ رسول خدا چھ ودن روزے پاک دپن یہ محنت کرائے یہ دین واتو اس تاب. عزیزو بیدار سپدیو, غوث پاک شیخ الاسلام والمسلمین, غوث پاک نے تا عمر تبلیغ کرمت, لکھ لگم دین اسلام کیا شاہ جیلان سن روح مبارک تمہ سات کران یم سات شراب پہ چت نالہ مز تراس جوان شراب نالہ مز نکس ویڈیو تلا, مگر میں رو رہا تھا, میں یہ سوچ رہا تھا نبی پاک کی روح مبارک قبر شریف میں کتنی رو رہی ہوگی. امس رسول خدا ہجر اسود یتس گاری ہراز مز کھسان کھسان چشی پریک کھسان توتوس کھسان رسول خدا تو ودان دپن میانس امتس مغفرت. گاری سورس کھوت یہ رسول خدا صلی اللہ علیہ وسلم دپن میانس امتس مگر امتی تو نے مزمل نام رکھ لیا, مدثر نام رکھ لیا, طٰہٰ نام رکھ لیا, لیکن میرے نبی کو بہت رلایا, میرے دین اسلام کو بہت رلا رہا ہے. یہ گندے کام کر کے تو بہت رلا رہا ہے, تو موبائل میں گندی گندی چیزیں دیکھ کر میرے نبی کو بہت تکلیف پہنچا رہا ہے. تو اپنے آپ کو تو خراب کر ہی رہا ہے, لیکن اسلام کا نام لے کر اسلام کا لبادہ اوڑھ کر تو اپنے آپ کو خراب کر رہا ہے. میرا نبی بہت زیادہ غمگین ہے. جواب فرمو رسول کریم صلی اللہ علیہ وسلم وشن نبی سز کوڑ حضرت فاطمہ رضی اللہ تعالی عنہ یہ حضرت کیازِ اتروس فاطمہ صاحبن تورسی مبارک یہ فاطمہ الزہرا رضی اللہ تعالی عنہ ایمان وش کیا حیا وش کیا فرمو حیا گچ آسن فرماون فاطمہ الزہرا چیک دو نظر تراون نیبر گو آسمانس گو نظر ہیون تراون چشم جھکاون اے فاطمہ تو کیا نظر تراون دپن ملا جائیں تارک وچن مگر سوتی آؤں خیال کان غیر محرم آس ونکن اس من تارکن وچن آس میون نظر ما رلی من تارکن سوت اور آس ہم سنس دا نظر علی ہم یہ سائی فاطمہ الزہرا یہ لگ دو یم یہود زیائی دپوس اس خاندر سانک نا تشریف شاہی دعوت کرنے حاتم صاحب آئی پنس بابا جانس دپنس ہمسائی حضائی دعوت دین دپن سی خاندرس ستی پردک چھ اہتمام ٹھک نبی سنس کوڑ سانک نا تشریف سون گر مگر بابا بگھا ضرور مگر لاگ سم چھم پلو کی بابا بگس ضرور مگر بکم پلو لاگ یم پلو لاگت پلو گشن نئی آسن یہ خاندرس من گسو فرماون نبی کائنات چھ تشریف فرما ودان چھ محمد عربی دپن حیا واجی کوڑ چھنا حیا واجی کوڑ چھنا مگر دعوت تما پجس راد کریں دعوت کت کت کری راد بچ چنا سوال بدل بچ چنا سوال بدل فرماون نبی چھ ودان اتسی کالس آو آسمانک جبریل ہوتی اس نے سوال کرن کستام شخص حضورو فرمو صحابو چھو پتا یہ سوال کرن وول کس یہاں چھ جبریل امین جبریل از اس انسانی شکل مزامت اسنی
جوہت حدیث مگر یم سات آو جبریل امین بے دپن کائنات کن نبی مگز غمگین پس پاٹ کوڑ مول گسن تم سات غمگین یل کوڑ ژھاڑ کے تو مالس آسن چندس یل کوڑ کر ڈمانڈ تو مول آس لاپرواہ تم سات خدایا کرکھ نہ غریبن غریبی دور کرکھ نہ کوڑ مالم صاحب سوزک نہ کوڑ مالم صاحب کرکھ نہ غریبن یہ کرکھ نہ پدر بیمٹن یہ نبی تاجدار چھوڑان جبریل امین آو دپن نبی بو اندے زو بو اندے جان عرش کس آگس ناز گوئی برداشت چود ودن چچکنا کوڑ بول یا رسول اللہ آگس گوئی نبرداشت آگن سوزوی جنتی لباس و مز لباس والخاطر حضرت فاطمہ الزہرا دبنا سی فاطمہ نیر نیر یہ لباس لاک دگس دپن یہ مربج خاتون وشن یت لباسا آز کسی اس لباسا زیبتن کور حضرت فاطمہ الزہرا کس فاطمہ الزہرا ایمان وش کت ونان میانہ عزیز اسلام کت دپن امام حسن تو حسین گئی بیمار دونوئی بٲژ ؤتھۍ اتی تھوک منت دوٚپُکھ أسۍ تھاوو روز خۄداے سٕنٛدِس دربارس یِم لۄکٹہِ جِگر گژھن ٹھیٖک گژھٕنۍ یِم چھِنا قرار سوز یِم چھِنا دِلُک قرار یِمن چھُنا نبی بوسہٕ دِوان مگر میانہِ جوابو میانہِ بُزرگو یِہُے امام حُسین آو شہید کرنہٕ ییٚمہِ دیٖن اسلام خٲطرٕ أمۍ آیہِ دِتۍ 270 پنٕنۍ افراد وَنہٕ میانہِ جوانو وَنہٕ میانہِ جوانو کیٛاہ آسہِ تَمہِ ساتہٕ روحِ حُسین کران ییٚلہِ ژٕ شراب چکھ کیٛاہ آسہِ امام حُسین تَمہِ ساتہٕ ونان ییٚلہِ ژٕ غلط کٲمہِ کٔرِکھ میانہِ جوانو ییٚلہِ ژٕ بد کردٲری کٔرِکھ میانہِ جوانو میانہِ بزرگو تلا ہوش کر فرماون یو امام حسین دازن بیمار گژھن فرماون یم چھ روز تھاون ییٚلہِ کالچن وقت واتن وۄنۍ چھُ افطار کرُن ایمان والٮ۪ن وۄنۍ چھُ افطار کرُن حضرت علی چھُ تراون دسترخوان فاطم صٲب چھِ لاگان دعا کرٕنۍ مولا علی چھُ دعا کران آہا امام حسن تو حسین چھِ پنٕنۍ نورانی اتھٕ نٮ۪بر کٔرِتھ نٮ۪برٕ گوٚو دروازس آواز نٮ۪برٕ گٔے دروازس اے مکان مٲلکو نٮ۪بر نیٖرِو مسکیٖن آو دروازس پٮ۪ٹھ بہٕ ہسا چھُس مسکیٖن سارنٕے گٔیوس دپیٛامکھ کینٛژھا دیٖتو کھٮ۪ن کیُتھ اورٕ دِتِم ساروٕے دکہٕ یہِ غریٖبی تہِ چھَنا تاون یہِ غریٖبی تہِ چھَنا منٛدچھاون اشک پھوریو سِدٮ۪ن تہٕ سادن مسافر ناو پیوان شہزاد ییٚلہِ غریٖبی یِوان اللہ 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 یاد چھُم پیوان پنُن شاہی جیلان دپان اکہِ دۄہ اوسُس بغدادس منٛز 3 دۄہ گٔے یِم پھاکے کٔژ دۄہ دپان شاہی جیلان شکمہِ مُبارک منٛز چھِ آواز گژھان بٔچھِ دپان ییٚلہِ شکمس تہِ لٲج آواز دِنۍ کِہیٖنۍ کھیوٚم نہٕ علم اوسُس پران ماجہِ اوسُس سوٗزمُت دیٖنی تعلیٖم پرنہِ تلا شُکر کٔرتو دسگیٖر سٕنٛدِس ناوس پٮ۪ٹھ کھٮ۪ون والیو تلا شکر کٔرتو دسگیٖر سٕنٛدِس ناوس پٮ۪ٹھ پلن والیو تلا شکر کٔرتو دسگیٖر سٕنٛدِس خٲراتس پٮ۪ٹھ پلن والیو فرماون شاہی جیلان ییٚلہِ 3 دۄہ گٔے ادا
بیوٹس مسجد مز ات آو کستا شخصا یہ کھیون حلو گرم گرم بہ دپان بہ کھمہا مگر نفسس چھس دپان کنٹرول بہ منگن کی منگن یہ شاہی جیلان سن پیغام منگن وول گژھِ نہٕ بنُن دِوَن وول گژھِ بنُن اگر غریب تہِ آسہِ منگن وول گژھِ نہٕ بنُن دِوَن وول گژھِ بنُن پنٕنۍ خودی گژھِ نہٕ کٕنٕنۍ کینٛہہ صبر گژھِ کرُن فرماون شاہی جیلان وۄنۍ ییٚلہِ یہِ نزدیٖک آو أمۍ ووٚن اورَے دوٚپُن مےٚ چھُو تُہۍ باسان طالبِ علم تُہۍ چھِو نوٗرٲنی حظ کٔرِو نا یہِ قبوٗل مےٚ دوٚپ ییٚلہِ کانٛہہ چیٖز دِنہٕ یی سُہ چھُ رٹُن اَمہِ پتہٕ روٚٹُم یُتُے کھیوٚم رژھا أمۍ شخصن ووٚنُن اما کیٛاہ ووٚن أمۍ شخصن دوٚپُن چھُے معلوٗم یہِ چھُ گیٖلانہٕ پٮ۪ٹھ نفرا اکھ درٛامُت أمِس ناو عبدالقادر جیلانی تٔمۍ سٕنٛزی ماجہِ اوسُس سوٗزمُت کینٛہہ پونٛسہٕ ہٮ۪تھ مےٚ لوٚب نہٕ کینٛہہ وۄنۍ ٲسۍ یِم پونٛسہٕ بچٲمٕتۍ اتھ اوٚنُم یہِ کھٮ۪ن چٮ۪ن اگر أسۍ آسو دپوس یِم چھِ میٲنۍ پونٛسہٕ ضایع کٔرمٕتۍ شاہی جیلان چھُس دپان کینٛہہ چھُنہٕ ییٚلہِ واپس گژھٮ۪کھ ماجہِ دٔپۍ زِ مےٚ میلیو عبدالقادر جیلانی دوٚپنس کِتھ کٲٹھۍ یہِ تہِ چھُس نہٕ ونان حیا وول دستگیٖر وٕچھ حیا کتھ چھِ ونان حیا وول دستگیٖر چھُس نہٕ ونان یِم چھی میٲنۍ پونٛسہٕ اگر ژےٚ موٚزوٗرۍ کرنہِ آوٕے نفر زن چھُے غلام زن چھُتھ مٔلۍ آسان ہیوٚتمُت کالچن تام اکھ چھُے موٚزوٗرۍ کران تہٕ لیکھٕ پونٛسہٕ تہِ چھُہوس کران بد کلٲمی تہِ چھُہوس کران تانہٕ تہِ چھُہوس دِوان وۄنۍ چھُکھا مُسلمان غریبس دک دِوان والہِ چھُکھا مُسلمان ون میانہِ بُزرگ مذاق اُڑاون والہِ چھُکھا مُسلمان مُسلمانا چھُ میون سیدنا شیخ عبدالقادر یُتھ مُسلمان چھُ بِہِتھ چھُ بغدادس منٛز ڈنکہٕ چھُ بجان کشمیٖرس منٛز یُتھ مُسلمان چھُ بِہِتھ چھُ بغدادس منٛز ڈنکہٕ چھُ بجان عربس منٛز ہر جگہ چھُ گژھان یا شیخ سید عبدالقادر ہر کُنہِ جایہِ چھُ گژھان آواز یی گوٚو خۄدٲیی سودا یُس کھوژِ ذاتس تس کھوژِ عالم ادٕ کونُک جِن تہٕ فٲطِم صٲب وۄتھان دپان چھُکھ علی دسترخوان رُکٲیِو دسترخوان یہ نیو امس مسکینس دوپنس یہ کیا چھوئی دوپنس یہ چھم نا مل سن عادت میون نبی تمے کھیون پانس توتا یوتا نبیس کھیون توے ودی تم دوپنے بچا تین کھیوان چاون پان روزن رو بچا تین کھیوان چاوان پاکگی ہندی شکن پاوا رحمتن للعالمین جان کو جان جانان رحمتن للعالمین چھوئی پچھس آرام تھاوا کھرکی وطرون چھوس کر پاکگی ہندی شکن پا رحمتن للعالمین دوپنس نیر دلی امس مسکینس نیرن مسکین بیاکھ دو واتن تریش تاما چون تو روزن بی روزدر بی دو یل کالچنک وقت واتن ام دو یون یتیم کیا یون دپن باز چھس یتیم کیا یل یتیم ودان چھو عرش تو شیلان پتچن کت یتیم سن حق کھیون وول یا زان سوی مصرائی مول تو موج یا زان سوی مصرائی مول تو موج افطارن اچھس برد گسن
سارنے چھس برٲدۍ گژھان تروسُم اکھ شخص ونان دوٚپُن بہٕ ووتُس گرٕ مےٚ گٔے زن پننہِ ماجہِ ہٕنٛز آواز بہٕ درٛاوُس واپس کمرٕ ترٛووُم ییٚلہِ تہٕ موج نہٕ کُنی واے میانہِ جوانو ژےٚ واتنٲوٕتھ یہِ موج تہِ بہٕ ترٛٲوٕس درسگیٖر صٲبنِس دربارس منٛز نیبرٕ کن ماجِک پان ترٛوومُت پتھر دپان میانہِ دسگیٖرو واے سَے مالیُن مےٚ ہا دِژکھ پامہٕ دوٚپُم مالنٕے چھُے نہٕ وٕچھ مےٚ کیُتھ مالیُن پتہٕ ترٛووُن پان مےٚ دوٚپُس موجی ژےٚ کیٛازِ ترٛووُتھ پان پتھر دوٚپُن نیٚچویو کوریو سٕیِس کٔڑِتھ دوٚپُم ییٚتہِ چھُے نہٕ کِہیٖنۍ واے کیٛاہ کوٚرُتھ میانہِ جوانو أمِس مٲلِس تہٕ ماجہِ سۭتۍ بہٕ چھُس دپان کَنہِ چھنہٕ وسان تِم چھِ اَسہِ امان زٔمیٖن چھنہٕ پھٹان تِم چھِ اَسہِ امان أسۍ کِتھ کٔتھیو رِزِق کھٮ۪وان أسۍ کِتھ کٔتھیو وۄتھان تہٕ بیٚہوان اَسہِ ہا وَدنوو مول تہٕ موج دپان یتیٖم آو دوٚپُن بہٕ چھُس یتیٖم ییٚلہِ ترٛیٚیِم دۄہ گوٚو ادا اَتہِ آو کۭدۍ اکھ دوٚپُن بہٕ حظ چھُس کۭدۍ ترٛیٚیِم دۄہ تہِ چھُ پھاکَے روزدٔری ترٛیٚیِم دۄہ تہِ چھُ پھاکَے کٲنٛسہِ چھِنہٕ وَنان کینٛہہ اگر وَنہِ ہن تَتہِ تھایہن نا سٲری پَنُن پان پیش مگر وَنان نہٕ دِوان وولٕے گژھِ بَنُن منٛگن وٲلۍ سٕنٛدِ کھۄتہٕ چھُ دِوان وولٕے رُت دِوان وولٕے چھُ رُت دِوان وولٕے چھُ رُت ییٚلہِ آو دوٚپُن بہٕ چھُس قٲدی کٲنٛسی دِتُم نہٕ اَمہِ ساتہٕ تہِ دِژٕکھ ژوٚٹ وۄنۍ چھِ پھاکَے دۄنوَے بِہِتھ دَپان کینٛہہ کالا گوٚو اورٕ آو نبی رحمت فرمونَس فاطمہ مُبارک ٲسۍ یہِ سورُے حال اوسُے وٕچھان ذاتہِ پاکہِ حضرتہِ آز گٔیکھ کامیاب شاباش شاباش آز گٔیکھ آز تھوٚوُتھ مےٚ پنٛنِس بابس عزت آز پٔچِکھ پنٛنِس بابہٕ سٕنٛدِس فرمانس پٮ۪ٹھ قرآن جبریٖل آوٕے آیت ہٮ۪تھ قیامتس تام روٗد واقعہ درٕج قرآنس منٛز یُطعموٗنَ الطعام علی حُبِّہ یتیٖمن مسکیٖنن و اسیٖرا یِم ہسا چھِ کھیاوان تہٕ چاوان یتیٖمن مسکیٖنن تہٕ قۭدٮ۪ن یہِ روٗز سورہ دہرس منٛز تا دورِ قیامت زٔمیٖنہِ منٛز کٔر کٲم فاطمتس زٔمیٖنہِ منٛز ہٲے اخلاق فاطمہ صٲبن آسمانٕکۍ آگن سوٗزۍ یِمن مومنیٖنن آیے کریٖمہ یِمے گٔے مومن شاباش یِمے گٔے اسلام پرست یِمے گٔے اسلام پرست یِمے گٔے دیٖندار یِمنٕے چھُ خۄدا صٲب ونان یِمن یِم صفات آسن کیٛاہ چھُ پروردگار ونان دپان چھُ کُتِبَ علیکُم الصِیام وَد راتس ودن والیو کُتِبَ علیکُم الصِیام تہجد پرن والیو کُتِبَ علیکُم الصِیام زکات دِون والیو کُتِبَ علیکُم الصِیام حیا کرن والیو کُتِبَ علیکُم الصِیام نہ یہِ چھُنہٕ تٔمِس کینٛہہ یُس دپہِ ترٲیی پٔرِو دہنٕے منٹن منٛز نہ یہِ کتہِ چھُ تیُتھ سودا سستہٕ سودا کتہِ تیوٗت سستہٕ سودا کتہِ چھُ تیوٗت سستہٕ چھُنہٕ سودا یہِ چھُنہٕ تٔمِس کینٛہہ یُس دُہلہِ کھاو روزِ یہِ چھُنہٕ تٔمِس کینٛہہ یُس اپُز ونہِ یہِ چھُنہٕ تٔمِس کینٛہہ یُس غٲبت کرِ فرمو آگن یُس اپُز ونہِ پتہٕ روزِ روزدر کانٛہہ ضروٗرت چھُنہٕ خۄدایس تٔمۍ سٕنٛدِ فاقُک تتھ ووٚنُکھ نہٕ روزٕ تتھ ووٚنُکھ فاقہٕ اس لیے میانیو عزیزو کٔرِو مےٚ سۭتۍ انشاءاللہ اللہ تعالیٰ تھٲیِن أسۍ ایٖمان والٮ۪ن سۭتۍ پرہیزگارن سۭتۍ تقوا گزارن سۭتۍ نیکو کارن سۭتۍ پروردگارا دٲدۍ لدن داجن شباب از مرزدارن مرزن شباب پروردگار عالمین الرحم الراحمین خدایا دب رفیع آباد پہ دبن سون مال اسباب از گو ختم امدادچ اپیل نیبر کن رکینیم انشاءاللہ ایمن کرن پت نیبر کن لک مدد انشاءاللہ الرحمن دعائی شفا ممتاز بانو خدایا نوا پلوامہ پیٹ پروردگارا پیر غلام حسن خان نوا پیٹ پروردگار عالمین خان سبز کر مغفرت پیر غلام حسن سبز کر مغفرت ممتاز بانو اس کر شفائی کامل عطا رب العالمین
العالمین خدایا ارحم الراحمین خدایا ماد صدیقی 7 وری پروردگار حیدر پورا زیر علاج خدایا کرو شفائی کامل عطا پروردگاری عالمین ارحم الراحمین خدایا محبوب از کر شفائی کامل عطا رب العالمین شفائی کامل کرو عطا الہ العالمین خدایا عبدالرشید شالاس کر مغفرت امس خانداری تھی کر مغفرت رب العالمین خدایا پروردگار شیخ خاندان پروردگار اسد اللہ شیخ کر خانداری مغفرت حاضر یم سوال دعا ونمت تمن کر مغفرت پروردگار عالمین محبوبہ کینسر پیشنٹ تمس کر شفائی کامل حاضر بیمارن ساتھ آمین کرن والن ساتھ اللہ ذات نیبر کرت سری پروردگار آمین کرن والن سانن عرضی اندست کر سانس پرنس اجابت سانس مقدس اجابت کرن والن کریری مغن والن کریری غریبن کریری پتر بیم دن دستگیری مغن والن دستگیری مغن والن دستگیری کرن والن دستگیری مغن والن دستگیری آمین یا رب العالمین نئی جمعہ انشاءاللہ ات بروٹ خطاب انشاءاللہ الرحمن سلی پائدن جو سری تشریف انشاءاللہ اس کو سری انشاءاللہ سلی 12 بجے کی